السلام علیکم۔ أزکِس یَتھ دوٚیمِس کلاسَس منٛز چھِ سون ٹاپِک رِلیٹِو ڈٮ۪نسِٹی۔ کُنہِ کُنہِ ساتہٕ کیٛاہ چھِ أسۍ کَران، أسۍ چھِ أکہِ سَبسٹَنسٕچ ڈٮ۪نسِٹی رِلیٹ کَران واٹرٕچ ڈٮ۪نسِٹی سۭتۍ۔ تَتھ ڈٮ۪نسِٹی چھِ أسۍ وَنان پَتہٕ رِلیٹِو ڈٮ۪نسِٹی۔ رِلیٹِو مطلب گوٚو کُنہِ سۭتۍ کَمپِیَر کَرُن، کُنہِ سۭتۍ جورُن۔ تہٕ رِلیٹِو ڈٮ۪نسِٹی گٔے وۄنۍ ییٚلہِ أسۍ کُنہِ سَبسٹَنسٕچ ڈٮ۪نسِٹی واٹرٕچ ڈٮ۪نسِٹی سۭتۍ رِلیٹ کَرو، مگر واٹرٕچ ڈٮ۪نسِٹی ایٹ 4 ڈگری سیلسیَس، تِکیٛازِ واٹرٕچ ڈٮ۪نسِٹی چینٛج گژھان، کَم گژھان چھِ، ییٚلہِ واٹرُک ٹٮ۪مپریچَر کَم گژھِ، 3، 4 ڈگری کَم یا 4 ڈگری ہیوٚر یُس گژھِ، دۄنوَیو ساتہٕ چھِ واٹرٕچ ڈٮ۪نسِٹی کَم گژھان تہٕ واٹرَس چھِ آسان maximum density at 4 degree Celsius۔ گوٚو رِلیٹِو ڈٮ۪نسِٹی گٔے کُنہِ سَبسٹَنسٕچ ڈٮ۪نسِٹی رِلیٹ کَرٕنۍ واٹرٕچ ڈٮ۪نسِٹی سۭتۍ ایٹ 4 ڈگری سیلسیَس، تَتھ ڈٮ۪نسِٹی چھِ أسۍ وَنان رِلیٹِو ڈٮ۪نسِٹی۔ یہِ چھِ آسان ratio between the density of a substance to density of water۔ تہٕ تَتھ چھِ أسۍ وَنان، یہِ ہسا گٔے رِلیٹِو ڈٮ۪نسِٹی۔ گوٚو رِلیٹِو ڈٮ۪نسِٹی گٔے وۄنۍ density of substance divide by density of water at 4 degree Celsius، یا relative density of a substance is defined as the ratio of its density to that of water at 4 degree۔ یا ہٮ۪کو أسۍ ؤنِتھ کہِ اَمہِ سۭتۍ چھِ اَسہِ پَتہ لَگان کہِ کانٛہہ سَبسٹَنٕس یُس چھُ، تَتھ کٔژ گَن ڈٮ۪نسِٹی چھِ زیادٕ یا کَم آبہٕ نِش، واٹَر نِش۔ کُنہِ سَبسٹَنسَس کۭژاہ گَن ڈٮ۪نسِٹی چھِ آبہٕ نِش زیادٕ یا آبہٕ نِش کَم۔ مِثال کے طور پر اگر أسۍ نِمو واٹَر یُس چھُ، تَتھ ہسا چھِ ڈٮ۪نسِٹی 1 گرٛام پٔر سیٚنٹی میٖٹر کیوٗب۔ تہٕ اگر وۄنۍ بیٛاکھ اَکھ سَبسٹَنٕس یورٕ کَنۍ، تَتھ چھِ 2 گرٛام پٔر سیٚنٹی میٖٹر کیوٗب۔ گوٚو أسۍ وَنو، یُس یہِ بیٛاکھ سَبسٹَنٕس چھِ، اَتھ ہسا چھِ واٹَر نِش زٕ گَن، ٹوٗ ٹایمٕز زیادٕ ڈٮ۪نسِٹی واٹَر نِش۔ گوٚو اَمِچ ڈٮ۪نسِٹی کٔر اَسہِ رِلیٹ واٹَر سۭتۍ۔ یا کانٛہہ اگر آسہِ، تَتھ آسہِ ہاف، 0.5 گرٛام پٔر سیٚنٹی میٖٹر کیوٗب۔ گوٚو أسۍ وَنو تَتھ، تَتھ ہسا چھِ تیٚلہِ آبہٕ نِش نٮ۪صفہٕ۔ گوٚو یہِ چھِ رِلیٹ کَران یہِ واٹَر سۭتۍ۔ گوٚو تٔتھۍ چھِ وَنان أسۍ، یہِ ہسا گٔے رِلیٹِو ڈٮ۪نسِٹی۔ گوٚو کُنہِ آسہِ رِلیٹِو ڈٮ۪نسِٹی 2، تَمیُک مطلب گوٚو سُہ چھُ آبہٕ نِش ٹوٗ ٹایمٕز ڈٮ۪نسَر۔ کانٛہہ آسہِ، تَتھ آسہِ 0.5، گوٚو أسۍ وَنو اَتھ ہسا چھِ رِلیٹِو ڈٮ۪نسِٹی 0.5، تَمیُک مطلب گوٚو یہِ چھُ آبہٕ نِش نٮ۪صفہٕ ڈٮ۪نسِٹی چھِ اَتھ۔ کُنہِ آسہِ 7، گوٚو أسۍ وَنو اَتھ ہسا چھِ آبہٕ نِش سَتھ گَن یا سیوَن ٹایمٕز مور ڈٮ۪نسِٹی۔ گوٚو تَتھ وَنو أسۍ کہِ اَتھ ہسا چھِ تیٚلہِ رِلیٹِو ڈٮ۪نسِٹی 7۔ گوٚو یُتھُے أسۍ وَنو رِلیٹِو ڈٮ۪نسِٹی، اَسہِ گژھِ پانَے تَرُن فِکرِ کہِ یہِ چھِ رِلیٹ آمٕژ کَرنہٕ واٹرٕچ ڈٮ۪نسِٹی سۭتۍ۔ گوٚو اگر أسۍ وَنو کانٛہہ سَبسٹَنٕس چھُ، تَتھ چھِ رِلیٹِو ڈٮ۪نسِٹی 3، اَسہِ گژھِ پانَے تَرُن فِکرِ کہِ اَتھ چھِ آبہٕ نِش تھرٛی ٹایمٕز مور ڈٮ۪نسِٹی، آبہٕ نِش چھِ ترٛےٚ گَن زیادٕ ڈٮ۪نسِٹی اَتھ۔ اگر أسۍ وَنو کانٛہہ سَبسٹَنٕس، اَتھ ہسا چھِ رِلیٹِو ڈٮ۪نسِٹی 0.5، اَسہِ گژھِ پانَے تَرُن فِکرِ کہِ اَتھ ہسا چھِ آبہٕ نِش نٮ۪صفہٕ ڈٮ۪نسِٹی، ییٖژاہ آبَس چھِ ڈٮ۪نسِٹی، تَمہِ نِش چھِ اَتھ نٮ۪صفہٕ۔ گوٚو أسۍ چھِ وۄنۍ کُنہِ سَبسٹَنسٕچ ڈٮ۪نسِٹی رِلیٹ کَران واٹرٕچ ڈٮ۪نسِٹی سۭتۍ، تَتھ چھِ أسۍ وَنان تَمہِ سَبسٹَنسٕچ رِلیٹِو ڈٮ۪نسِٹی۔ گوٚو پرٛٮ۪تھ کانٛہہ سَبسٹَنٕس یُس چھُ، تَتھ آسہِ ڈِفرَنٛٹ رِلیٹِو ڈٮ۪نسِٹی۔ تِکیٛازِ پرٛٮ۪تھ کُنہِ سَبسٹَنسَس چھِ آسان ڈِفرَنٛٹ ڈٮ۪نسِٹی، تہٕ ییٚلہِ أسۍ اَتھ آبَس سۭتۍ رِلیٹ کَرو، تہٕ تَمِچ رِلیٹِو ڈٮ۪نسِٹی تہِ آسہِ ڈِفرَنٛٹ۔ گوٚو رِلیٹِو ڈٮ۪نسِٹی کَلکُلیٹ کَرنہٕ خٲطرٕ کیٛاہ چھِ أسۍ کَران؟ أسۍ چھِ ڈٮ۪نسِٹی آف سَبسٹَنٕس، سَبسٹَنسَس کۭژاہ چھِ ڈٮ۪نسِٹی، ڈِوایڈ چھِس کَران پَتہٕ ڈٮ۪نسِٹی آف واٹَر۔ تہٕ density of water at 4 degree چھِ آسان 1 گرٛام پٔر سیٚنٹی میٖٹر کیوٗب۔ تہٕ اگر کانٛہہ سَبسٹَنٕس آسہِ، تَتھ آسہِ 7، گوٚو تیٚلہِ گوٚو 7 ڈِوایڈ باے 1۔ کُنہِ آسہِ 5، سُہ گوٚو 5 ڈِوایڈ باے 1۔ کُنہِ آسہِ 1 کھۄتہٕ کَم، سُہ گوٚو، مثال 0.5 آسہِ کُنہِ، سُہ گوٚو 0.5 ڈِوایڈ باے 1۔ کُنہِ آسہِ 0.2، سُہ گوٚو 0.2 ڈِوایڈ باے 1۔ گوٚو تِتھ کٔنۍ چھِ اَسہِ نیران رِلیٹِو ڈٮ۪نسِٹی۔ تہٕ یُس یہِ رِلیٹِو ڈٮ۪نسِٹی چھِ، اَتھ چھُنہٕ پَنُن یوٗنِٹ آسان کینٛہہ، تِکیٛازِ یہِ چھِ آسان رِلیٹ آمٕژ کَرنہٕ واٹرٕچ ڈٮ۪نسِٹی سۭتۍ یا کُنہِ تَتھ چیٖزٕ سۭتۍ یَتھ آلریڈی پَنُن یوٗنِٹ آسان چھِ۔ گوٚو اس لیے چھِنہٕ اَتھ یوٗنِٹ آسان کینٛہہ، یہِ چھِ وِدآوُٹ یوٗنِٹ۔ یُس یہِ رِلیٹِو ڈٮ۪نسِٹی چھِ، اَتھ چھِ کُنہِ ساتہٕ وَنان سٕپیسفِک گریوِٹی تہِ۔ تہٕ تَمہِ سۭتۍ کیٛاہ چھِ اَسہِ لَگان پَتہ؟ اَمہِ سۭتۍ چھِ اَسہِ لَگان پَتہ کہِ یُس یہِ سَبسٹَنٕس چھِ، یہِ چھا آبہٕ نِش ہیوِیَر کِنہٕ لایٹَر، یہِ چھا آبہٕ نِش گوٚب کِنہٕ یہِ چھُ لوٚت، سٕپیسفِک گریوِٹی۔ تہٕ اگر سَبسٹَنٕس آسہِ، تَتھ آسہِ ڈٮ۪نسِٹی آبہٕ نِش زیادٕ، تَتھ چھِ وَنان ہیوی سَبسٹَنٕس۔ کانٛہہ سَبسٹَنٕس چھُ سُہ، یَتھ آبہٕ نِش زیادٕ چھِ ڈٮ۪نسِٹی، تَتھ وَنو ہیوی سَبسٹَنٕس۔ تہٕ کانٛہہ سَبسٹَنٕس چھُ سُہ، یَتھ واٹَر نِش کَم ڈٮ۪نسِٹی آسان چھِ، تَتھ چھِ وَنان لایٹَر سَبسٹَنٕس یا لایٹ سَبسٹَنٕس۔ تہٕ گوٚو أسۍ وَنو وۄنۍ کہِ اگر ییٚلہِ أسۍ کانٛہہ سَبسٹَنٕس وٕچھان چھِ کہِ یہِ چھا ہیوِیَر دٮ۪ن واٹَر یا لایٹَر دٮ۪ن واٹَر، تہٕ تَتھ چھِ أسۍ وَنان، یہِ ہسا گٔے سٕپیسفِک گریوِٹی۔ تَمہِ ساتہٕ چھِ رِلیٹِو ڈٮ۪نسِٹی أسۍ وَنان سٕپیسفِک گریوِٹی سۭتۍ یِوان ناو تَتھ دِنہٕ سٕپیسفِک گریوِٹی۔ گوٚو سُہ سَبسٹَنٕس یَتھ واٹَر نِش زیادٕ آسہِ ڈٮ۪نسِٹی، تَتھ چھِ وَنان ہیوِیَر اوبجَکٹ یا ہیوِیَر سَبسٹَنٕس۔ تہٕ یَتھ واٹَر نِش کَم آسہِ، تَتھ وَنو أسۍ کہِ یہِ ہسا چھِ لایٹَر۔ گوٚو تَمیُک مطلب گوٚو یَتھ وَن کھۄتہٕ زیادٕ آسہِ ڈٮ۪نسِٹی، سُہ گوٚو ہیوِیَر، یَتھ وَن کھۄتہٕ کَم آسہِ، سُہ گوٚو لایٹَر۔ تہٕ یہِ چھُ آمُت وٕچھنہٕ کہِ یِم ہیوِیَر اوبجَکٹٕس آسان چھِ، سَبسٹَنٕس آسان چھِ، تِم چھِ آبَس منٛز ڈُبان، تِم چھِ آبَس منٛز سِنک گژھان، تِکیٛازِ یِم چھِ آبہٕ نِش گوٚبۍ آسان۔ تہٕ یِمَن ڈٮ۪نسِٹی آبہٕ نِش کَم آسان چھِ، وَن کھۄتہٕ کَم آسان چھِ، تِم چھِ آبَس پٮ۪ٹھ فٕلوٹ کَران، تِکیٛازِ تِم چھِ لایٹَر دٮ۪ن واٹَر آسان۔ گوٚو اس لیے چھِ یہِ رِلیٹِو ڈٮ۪نسِٹی کُنہِ ساتہٕ أسۍ اَتھ سٕپیسفِک گریوِٹی تہِ وَنان۔ یہِ کیٛاہ سا چھِ رِلیٹِو ڈٮ۪نسِٹی، یَتھ منٛز أسۍ کُنہِ سَبسٹَنسٕچ ڈٮ۪نسِٹی واٹرَس سۭتۍ کَمپِیَر کَران چھِ یا واٹر سۭتۍ رِلیٹِڈ کَران چھِ یا یِمَن دۄن ہُنٛد ریشو وٕچھان چھِ أسۍ، تَتھ چھِ أسۍ وَنان، یہِ ہسا گٔے رِلیٹِو ڈٮ۪نسِٹی۔